ٹاٹھیو بَچو، السلام علیکُم۔ أسۍ ٲسۍ کٲشریُک سبق اوترٕ پَران، دٮ۪درٲنۍ۔ تہٕ وۄنۍ چھِ اَسہِ اَتھ أڑ ہن پَرنَے۔ تہٕ دٮ۪درٲنۍ ہسا کوٚر 18 ؤرین 4 رٮ۪تن تہٕ 4 دۄہن راج۔ تٔمِس اوس لَرِ تہٕ مندر تعمیٖر کرنُک سٮ۪ٹھاہ شوق۔ لَرِ گٔے مکان۔ ٲخری ؤرین منٛز ٲس سنگ دِلی ترٲوِتھ مذہبی کامہِ کران تہٕ لوٗکن ہٕنٛزِ بجٲیی خٲطرٕ جکھان۔ دِل اوسُس نرمیومُت تہٕ کٲنٛسہِ ٲس نہٕ آزار واتناوان، نۄقصان واتناوان۔ دَپان پَتہٕ ہسا پٔتمٮ۪ن ؤرین منٛز ہسا ٲس دٮ۪درٲنۍ، تٔمۍ ہسا ٲس سنگ دِلی ترٲومٕژ، یہِ ہسا ٲس واریاہ نرم دِل گٔمٕژ۔ تٔمۍ ہسا کٔرۍ واریاہ نٔوۍ مندر تعمیٖر، واریاہن مندرن کرنٲوٕن مرمت تہِ۔ تٔمۍ سٕنٛدۍ تعمیٖر کرنومُت سنگ سامی مندر چھُ سٮ۪ٹھاہ شاندار اوسمُت۔ دٮ۪درانہِ کٔرۍ واریاہ نٔوۍ شہر تہٕ گام آباد، یِمن منٛز کنگن پوٗر، أبیٖنہٕ پوٗر تہٕ دٮ۪دٕ پوٗر مشہوٗر ٲسۍ۔ اما پوٚز، وۄنۍ چھُنہٕ یِمن شہرن ہُنٛد صحیح پتہٕ اَتھِ یِوان۔ دَپان مورخ کلن ہسا چھُ یِمن تہِ وٮ۪سنَے واریاہن جاین ہُنٛد ذِکِر کوٚرمُت۔ نارٕ بُزۍ گژھنہٕ پتہٕ کوٚرُن سرینگر نوِ سرٕ تعمیٖر تہٕ اَتہِ بنٲوِن جایہِ جایہِ مندر۔ مُسافِرن ہٕنٛدِ خٲطرٕ آیہِ سراے تہِ تعمیٖر کرنہٕ۔ سراے گٔے، اگر کانٛہہ آسہِ ہے دوٗرِ پٮ۪ٹھ آمُت، تٔمِس پھُٹہِ ہے راتھ، سُہ اوس یِمن سراین منٛز روزان۔ یہِ اوس یِہِنٛدِ خٲطرٕ، مُسافِرن ہٕنٛدِ خٲطرٕ آمُت اِنتظام کرنہٕ۔ دَپان دٮ۪درانہِ دیُت نہٕ تخت تہٕ تاج وۄپرن ہٕنٛدٮ۪ن اَتھن منٛز۔ نہٕ اوس تسُنٛد خاندار رُت راز تہٕ نہٕ ٲسۍ تسٕنٛدۍ زُرۍ رازُت پانس نِش تھاوٕنۍ لایق۔ زُرۍ گٔے ٹاٹھیو بچو شُرٮ۪ن ہٕنٛدۍ شُرۍ۔ یِم شُرٮ۪ن ہٕنٛدۍ شُرۍ آسن، تِمن چھِ وَنان زُرۍ۔ تٔمِس پیٚیہِ حکوٗمتس رٲچھ کرنہٕ باپتھ رنٛگہٕ رنٛگہٕ جکھ تہٕ جِتن کرٕنۍ۔ ییٚلہِ دٮ۪درانہِ مرنہٕ برٛونٛہہ اوس ؤلی عہد، ؤلی عہد گوٚو سُہ مُقرر کرُن، یُس یہِ پننہِ جایہِ تھایہِ ہے تہٕ یُس یہِ أمِس تخت تاج حوالہٕ کرِ ہے۔ دَپان أمۍ ہسا ترٛٲو پننٮ۪ن بابتھٕرن کُن نظر تہٕ اَودے راج اوس تٔمِس بوے، تسٕنٛدۍ نیٚچوۍ، یِم وۄنۍ لۄکٕٹۍ ٲسۍ، اننٲوِن پانس نِش۔ تہٕ یِمن برونٛٹھ کنہِ دِتِن واریاہ ژوٗنٛٹھۍ دٔرِتھ، دوٚپنکھ، یُس ییٚمِس اَتھِ لگہِ، سُہ گوٚو تٔمۍ سُنٛدُے۔ دَپان شُرۍ ہسا چھِ اورٕ یورٕ تھپہٕ دِوان، پانہٕ ؤنۍ لٔگۍ ژوٚونہِ لڑٲے کرنہِ۔ کٲنٛسہِ لوٚگ نہٕ کٕہٕنۍ اَتھِ، کٲنٛسہِ لوٚگ کانٛہہ اَتھِ۔ دَپان اکھ شُر ہسا اوس، تَس اوس ناو سنگرام راج۔ باقی شُرۍ ییٚلہِ پانہٕ ؤنۍ ژوٚونہِ لٔگۍ، تٔمۍ سوٚمبرٲوۍ سٲری ژوٗنٛٹھۍ تہٕ تھٲوِن پانَس نِش۔ دٮ۪درانہِ پرٛژھُس، "ژےٚ کِتھ کَنَن سوٚمبرٲیِتھ ییٖتۍ ژوٗنٛٹھۍ؟" تٔمۍ ووٚنُس، "باقی شُرٮ۪ن ہٕنٛدۍ ژوٚونہٕ کِنۍ، کیٛازِ تِم ییٚلہِ ژوٚونہِ لٔگۍ پانہٕ ؤنۍ لڑٲے کرنہِ۔" تہٕ دٮ۪درٲنۍ ہسا گٔے یہِ جواب بوٗزِتھ خۄش۔ تٔمۍ بنوو یِہوٚے پتہٕ ؤلی عہد تہٕ بنووُن یِہوٚے پتہٕ سنگرام راجی بادشاہ۔ ٹاٹھیو بچو، یہِ پوٚر اَسہِ آز، یہِ مۄکلو اَسہِ یہِ دٮ۪درٲنۍ سبق پٔرِتھ، تہٕ اِنشاء اللہ پگاہ کرو أسۍ اَمِکۍ سوال جواب۔ تہٕ أسۍ چھِ وٕنکیٚنَس رِوِجن یَتھ کٲشرِس کران، تہٕ بیٚیہِ چھِ أسۍ بہٕ نَیہِ سَرٕ تۄہہِ یِم سوال جواب، یِم چھِ مےٚ اَکہِ لَٹہِ لیکھنٲومٕتۍ تہِ، تہٕ تُہۍ ٲسِو یہِ پنٛنہِ کاپی پٮ۪ٹھ اَصٕل پٲٹھۍ لیکھان، یاد کران، تہٕ اِنشاء اللہ پگاہ پَرو أسۍ أمِس باقی اَمِکۍ سوال جواب۔ تہٕ مۄکلاوو صُبحَس یہِ۔